إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض، عرضها السماوات والأرض أعدت للمتقين. وقال الله تعالى: الذين آمنوا وعملوا الصالحات طوبى لهم وحسن مآب. وقال النبي صلى الله عليه وسلم: أتاكم رمضان شهر مبارك، فرض الله عز وجل عليكم صيامه، تفتح فيه أبواب السماء وتغلق فيه أبواب الجحيم، وتغل فيه مردة الشياطين. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم يا مسبب الأسباب، هيئ لنا سببا لا نستطيع له طلبا. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا وارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. جوانا وارٕ أچھ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ جوانا وارٕ أچھ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ مرُن زیُن مالکس تامتھ، خبر چھا واتہِ کر آلو۔ مرُن زیُن مالکس تامتھ، خبر چھا واتہِ کر آلو۔ سُلی زادِ سفر سوٚمبراو، ژےٚ تس تھاو ٲخری منزل۔ سُلی زادِ سفر سوٚمبراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ نِش توحید و سنت آو، ژےٚ تس تھاو ٲخری منزل۔ ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ ژٕ تُل رٔچھِ رٔچھِ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تس تھاو ٲخری منزل۔ ژےٚ مےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالی۔ لُکن باوُن تہِ جانٕے گوٚو، مگر پانس تہِ سن خالی۔ نبیَن کٲلۍ کری گرٛاو، ژےٚ تس تھاو ٲخری منزل۔ نبیَن کٲلۍ کری گرٛاو، ژےٚ تس تھاو ٲخری منزل۔ جوانا وَر أچھ مُژراو، ژےٚ تس تھاو ٲخری منزل۔ حمد و ثنا، تعریف و تمجید، شکر و سپاس لایق و زیبا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، یُس سون خالق و مالک چھُ، یُس واحد ٲسِتھ، یکتا ٲسِتھ یہِ کائنات چلاوان، کائناتُک تہِ سورُے حال زانان، کائناتس اندر یہِ کینٛژھا سپدان چھُ، سپدیو، سپدِ قیامتس تام، قیامت پتہٕ تہِ۔ تتھ سٲرسٕے پٮ۪ٹھ چھِ نظر اللہ تعالیٰ ہس۔ تہِ سورُے چھُ زانان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ رب سُنٛد احسان، رب سُنٛد فضل تہٕ کرم شامل حال۔ انسانیت ٲس واریاہ پریشان، خشک سٲلی ہٕنٛدۍ ٲسۍ تِم حالات، واریاہ اوس مسلمان انسانیت سورُے اتھ معاملس اندر پریشان۔ اللہ تعالیٰ گوٚو مہربان کُنہِ حدس تام۔ سپدے یہِ خشک سٲلی دوٗر۔ رب سُنٛد چھُ احسان، ربس کُن ٲسِن لاتعداد شکر۔ الحمد لله على هذا حمدا طيبا، حمدا كثيرا طيبا مباركا فيه۔ اللہ تعالیٰ ہن برسو بٲرِش پننہِ یژھنہٕ سۭتۍ، پننہِ فضل و کرمہٕ سۭتۍ۔ شکر ٲسِن لاتعداد اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ اور اللہ تعالیٰ چھُ اسہِ بیان کران، چاہے سُہ اکھ دۄہ چھا، ہفتہٕ چھا، راتھ چھا، دۄہل چھا، سُہ ؤری چھا یا رٮ۪تھ چھا، یِم سٲری چھِ اللہ تعالیٰ سٕنٛدۍ انعام۔ یِم سٲری چھِ اللہ تعالیٰ سُنٛد اَسہِ پٮ۪ٹھ فضل تہٕ کرم۔ یِمن دۄہن اندر، رٲژن اندر، ہفتن اندر، رٮ۪تن اندر، ؤرین اندر ییٚمۍ پنُن پان وفادار بنوو اللہ تعالیٰ سُنٛد، ییٚمۍ پنُن پان وفا شعار بنوو ربِ کائنات سٕنٛدِس دربارس اندر، سُہ گژھِ زانُن کہِ مےٚ چھُ فلاح کران عطا، مےٚ چھُ کامیٲبی کران عطا، مےٚ چھُ سُہ مقصد دُنیاہُک سمجھ آمُت، ییٚمہِ مقصد خٲطرٕ بہٕ سوٗزُس اللہ تعالیٰ ہن، سُہ گوٚو الا لیعبدون۔ ییٚلہِ مےٚ یہِ زان عطا کٔر، ییٚلہِ مےٚ یہِ قدردٲنی عطا کٔر ربِ کائناتن، سُہ چھُ ریسپیکٹیبل، سُہ چھُ بہتریٖن انسان دُنیاہس اندر، سُہ چھُ بہتریٖن مسلمان دُنیاہس اندر۔ اور یِمنٕے رٮ۪تن اندر چھُ اکھ عظیٖم رٮ۪تھ یِنہٕ وول، عظیٖم رٮ۪تھ سایہِ ترٛاوَن وول، عظیٖم رٮ۪تھ أسۍ لبن وٲلۍ بفضلِ رۄب۔ یہِ چھُ سانہِ خٲطرٕ بوٚڑ انعام، یہِ چھُ سانہِ خٲطرٕ بوٚڑ فضل۔ اگر أسۍ عملن ہٕنٛدِ لحاظ، اگر أسۍ عبادت کہِ لحاظ، اگر أسۍ عظمت کہِ لحاظ، اگر أسۍ از رویہِ قرآن مجید کہِ فضیلت کہِ لحاظ، ییٚلہِ أسۍ وٕچھو، ہر لحاظ چھُ ماہ رمضان عظمت وول تہٕ فضیلت وول۔ یہِ مہمان، ماہ رمضانٕچ آمد، یہِ کۭژاہ چھِ سانہِ خٲطرٕ اہم تہٕ خاص۔ مسلمان تھاین ییٚمہِ لحاظ یاد، ییٚلہِ أسۍ دُنیاہُک کانٛہہ مہمان چھُ یِوان، دُنیاہُک کانٛہہ خاص مہمان ییٚلہِ اَسہِ یِوان، ہفتس اندر چھُ روزان تیٲری، ہفتس اندر چھُ روزان امہِ خٲطرٕ تیٲری۔ أسۍ چھِ پنُن اوٚنٛد پوٚکھ تھاوان صاف، أسۍ چھِ پنُن مکان تھاوان صاف، أسۍ چھِ پنُن آنگُن تھاوان صاف، اور أسۍ چھِ پانس رُت لباس لاگان۔ أسۍ چھِ امہِ خٲطرٕ تیار روزان امہِ کِس استقبالس اندر۔ مگر یہِ چھُ دُنیاہُک اکھ کمزور انسان آسان۔ یہِ چھُ دُنیاہُک اکھ، ییٚلہِ أسۍ وٕچھو، کمزور انسان آسان۔ بعض اوقات زامتُر یِوان، کھڑا چھِ سٲری روزان أمِس زامتٕرِس قدر کرنہٕ خٲطرٕ۔ أمِس چھُ زیادٕ سے زیادٕ کیلہٕ درجن آسان، زیادٕ سے زیادٕ چھِ أمِس آسان کیلہٕ پیٖٹۍ، أمِس چھُ ژۄچہِ خانس آسان یا کانٛہہ چیٖز دُنیاہُک کمزور۔ مگر کوٗتاہ چھِ أسۍ خیال تھاوان أمِس گژھِ نہٕ ڈسٹرب گژھُن، کوٗتاہ چھِ أسۍ خیال تھاوان کہِ أمِس گژھِ توقیٖر گژھُن، أمۍ سُنٛد احترام، اتھ اندر گژھِ نہٕ خلل گژھٕنۍ۔ مگر ییٚلہِ وۄنۍ رۄب آسہِ اعلان کران، مےٚ سوٗزوٕ تۄہہِ مہمان، ییٚلہِ رۄبہٕ سُنٛد آرڈر آسہِ، مےٚ سوٗزوٕ تۄہہِ مہمان، مگر میانیو بندو، یہِ تہِ تۄہہِ خیال آسہِ، نعوذ باللہ، یہِ ما چھُ ژۄچہِ خانہٕ ہٮ۪تھ؟ یہِ تہِ تۄہہِ خیال آسہِ، نعوذ باللہ، یہِ ما چھُ دُنیاہُک کانٛہہ چیٖز ہٮ۪تھ؟ یہِ چھُ ہٮ۪تھ یِوان تۄہہِ جنتٕچ بشارت۔ یہِ چھُ ہٮ۪تھ یِوان تۄہہِ جہنم نِش آزٲدی۔ یہِ چھُ ہٮ۪تھ یِوان تۄہہِ کہِ تُہۍ چھِ، تُہنٛز زندگی چھِ بہتریٖن زندگی بنان۔ ییٚلہِ تُہۍ أمِس استقبال کٔرِو، ییٚلہِ تُہۍ ماہِ رمضانس استقبال کٔرِو اعمالِ صالحاتو سۭتۍ۔ یہِ چھُ عظیٖم انعام اَسہِ اللہ تعالیٰ سُنٛد۔ یہِ چھُ رۄبہٕ سُنٛد انعام۔ اوے چھُ اَسہِ سورہ آلِ عمرانس اندر رۄب کران بیان 133 آیتِ کریمہ، وسارعوا إلى مغفرة من ربكم۔ موقعہٕ دیُت مےٚ میانیو بندو۔ میانیو بندو، تُہۍ مہٕ روٗزِو شۄنٛگِتھ دُنیاہس اندر، بلکہِ گٔژھِو تُہۍ ہُشار، بلکہِ گٔژھِو تُہۍ تیار۔ تُہۍ دوٗرِو اللہ تعالیٰ سُنٛد جنت حٲصِل کرنہٕ خٲطرٕ، تُہۍ دوٗرِو اللہ تعالیٰ سٕنٛدِس مغفرتس کُن، اور تُہۍ گٔژھِو امہِ خٲطرٕ بالغ۔ وسارعوا إلى مغفرة۔ کٔرِو پنُن ارادٕ، گٔنٛڈِو رۄبہٕ سٕنٛدِ مغفرت خٲطرٕ اور پنُن اخلاص کٔرِو تیار اور تُہۍ کٔرِو حٲصِل اللہ تعالیٰ سٕنٛدِس دربارس اندر رۄبہٕ سُنٛد مغفرت من ربكم، یُس اللہ تعالیٰ سٕنٛدِ طرفہٕ تۄہہِ مغفرت۔ وجنة عرضها السماوات، تمہِ جنتُک کٔرِو تلاش، تمہِ جنتٕکۍ بٔنِو مشتاق، ییٚمِچ کُشادگی چھِ اللہ تعالیٰ ہن کٔرمٕژ، عرضها السماوات والأرض، آسمانن تہٕ زٔمیٖنن برابر۔ ییٚلہِ آسمانن تہٕ زٔمیٖنن درمیان تُہۍ یُس خلا چھِو وٕچھان، اور امہِ کھۄتہٕ زیادٕ چھِ جنتٕچ کُشادگی تھٲومٕژ ذاتِ ذوالجلال حضرت اللہ۔ مگر وعدٕ کٕمن چھُ؟ اما کٕمن چھُ گژھان جنت حٲصِل؟ اما کٕم چھِ گژھان رستگار یتھ دُنیاہس اندر؟ اما کٕمن چھُ آسان تلاش امہِ جنتُک؟ کٕہٕنٛدِ خٲطرٕ چھُ تھوٚومُت شیٖرِتھ تہٕ پوٗرِتھ جنت پروردگارن، ییٚمہِ جنتٕچ بشارت چھُ آمُت دِنہِ ماہِ رمضان، ماہِ شعبانسٕے اندر امیُک استقبال۔ رب کران بیان، "اعدت للمتقین۔" یہِ چھُنہٕ عام، یہِ چھُنہٕ یوں ہی میلان کینٛہہ، یہِ چھُنہٕ ہنٛگتہٕ منٛگے میلان کینٛہہ۔ رب کران بیان، "اعدت للمتقین۔" یہِ جنت چھُ شیٖرِتھ تھوٚومُت پروردگارن، یہِ جنت چھُ پوٗرِتھ تھوٚومُت پروردگارن، یہِ جنت چھُ سجٲیِتھ تھوٚومُت رب کائناتن۔ اَمِکۍ مہمان بنن متقی یا رسول اللہ، پرہیزگار۔ متقی تہٕ پرہیزگار، یِم ربس کھوژن وٲلۍ، یِم تقویٰ شعار آسن، یِم وفادار قرآن آسن، یِم وفادار محمد رسول اللہ صلی اللہ علیہ وسلم آسن، تِہنٛدِ خٲطرٕ چھُ تھوٚومُت یہِ جنت شیٖرِتھ تہٕ پوٗرِتھ رب کائناتن یا رسول اللہ۔ چھُنہٕ یوں ہی میلان کینٛہہ۔ امہِ جہنم نِش نجات دی نہٕ ہنٛگہٕ منٛگہٕ پروردگار کینٛہہ۔ امہِ جنتٕچ بشارت چھنہٕ ہنٛگہٕ منٛگہٕ میلان کینٛہہ۔ امہِ خٲطرٕ چھُ پنُن پان کرُن تیار۔ امہِ خٲطرٕ چھُ پنُن پان جُڑاوُن قرآنس سۭتۍ۔ امہِ خٲطرٕ چھُ پنُن پان یعنی تیار تھاوُن استقبال خٲطرٕ ماہِ رمضانس بالخصوص۔ سورہ رعدس اندر کوٚر بیان رب کائنات۔ سورہ رعد، رعد چھِ ونان کتھ؟ وُزملن۔ یعنی وُزملن ییٚلہِ گژھان چھِ۔ اور اتھ چھُ رعد ونان۔ اور سورہ رعدس اندر چھُ رب کران بیان، "الذین آمنوا وعملوا الصالحات۔" یِمو لوٗکو حض ایمان اوٚن یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمو لوٗکو ایمان اوٚن اللہ تعالیٰ ہس، یِمو لوٗکو ایمان اوٚن پیغمبر کریم صلی اللہ علیہ وسلم ہس، یِمو لوٗکو ایمان اوٚن آخرت کِس دۄہس پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ایمان چھُ عظیم نعمت، یہِ ایمان چھُ عظیم تحفہٕ اللہ تعالیٰ سٕنٛدِ دربار، یہِ چھُ عظیم نعمت۔ رب کرن بیان، یِمو لوٗکو ایمان اوٚن، وعملوا الصالحات، امہِ پتہٕ کرکھ اعمال صالحات۔ یہِ سجووُکھ یہِ ایمان، اتھ ایمانس دِتُکھ دڑیر، اتھ ایمانس دِتُکھ پوچھر، اتھ ایمانس دِتُکھ قوت، اتھ ایمانس دِتُکھ طاقت۔ کمہِ سۭتۍ؟ وعملوا الصالحات۔ کیازِ ایمان چھُ محدثو کوٚرمُت بیان، یہِ چھُ زیادٕ تہِ گژھان، یہِ ایمان چھُ کم تہِ گژھان۔ الایمان یزید و ینقص، الایمان یزید بالطاعہ۔ یہِ ایمان چھُ بڑان تہِ، یہِ ایمان چھُ کم تہِ گژھان۔ مگر بڑان کمہِ سۭتۍ چھُ؟ بالطاعہ۔ ییٚلہِ اطاعت چھُ کران اکھ بندٕ اللہ تعالیٰ ہس، ییٚلہِ یہِ فرما بردار چھُ بنان اسلامُک، ییٚلہِ یہِ شیدٲے چھُ بنان اسلامُک، ییٚلہِ یہِ وفادار چھُ بنان اسلامُک، أمۍ سُنٛد ایمان چھُ تازٕ گژھان۔ یوٗتاہ یِتھ پٲٹھۍ تۄہہِ سمجھ، أمِس چھُ مزٕ لگان دۄہ کھۄتہٕ دۄہ عبادتس۔ یہِ گژھِ زانُن، یوٗتاہ مِٹھاس لگہِ عبادتس، یہِ گژھِ زانُن، میون ایمان چھُ بڑان، میٲنِس ایمانس چھُ فضیلت، میٲنِس ایمانس چھُ درجہٕ بلند کران پروردگار۔ وینقص بالمعصیہ۔ یہِ ایمان چھُ کم گژھان کمہِ سۭتۍ؟ معصیت سۭتۍ، گۄناہو سۭتۍ۔ ییٚلہِ گۄناہ پے گۄناہ، ییٚلہِ خطا پے خطا، ییٚلہِ جُرم پے جُرم چھُ گژھان أکِس مُسلمانس، یہِ ایمان چھُ بٔنمِس درجس واتان۔ یہِ ایمان چھُ زیٖروہس پٮ۪ٹھ تہِ کُنہِ ساتہٕ واتان۔ أمِس چھُ گۄناہس پتہٕ مزٕ لگان، أمِس چھُ عبادتس یعنی اتھ اندر پتہٕ فراست وۄتھان۔ أمِس چھُنہٕ عبادتس منٛز مِٹھاس آسان کینٛہہ، أمِس چھُنہٕ عبادتس اندر سکوٗن آسان کینٛہہ، أمِس چھُ گۄناہس اندر پتہٕ سکوٗن میلان، أمِس چھُ مِٹھاس پتہٕ گۄناہس اندر میلان۔ اور ییٚلہِ یہِ حال آسہِ، ییٚلہِ یہِ پوزیشن آسہِ، سُہ گژھِ زانُن میون ایمان چھُ واریاہ گوٚمُت کمزور، میٲنِس ایمانس چھُ خطرٕ۔ فرمووُکھ کہِ یہِ ایمان چھُ سجاوُن کمہِ سۭتۍ؟ وعملوا الصالحات، اعمال صالحاتو سۭتۍ۔ اعمال صالحات۔ اور یِمن ییٚلہِ اعمال صالحات آسہِ، امہِ پتہٕ کیٛاہ چھُ تیٚلہِ رۄب کران بیان؟ طوبی لهم وحسن مآب۔ بشارت چھِ یِہنٛدِ خٲطرٕ یا رسول اللہ، یِم کتھس آسن تہٕ کتھس۔ یِم شہرس اندر آسن پنٕنۍ زندگی بساوان تہٕ بسٲیِتھ، یِم بالہٕ ٹھیٖکِس پٮ۪ٹھ آسن تہٕ زندگی بساوان تہٕ بسٲیِتھ، یِم کتھس تہِ آسن دُنیہکِس زٔمیٖن ٹُکرس پٮ۪ٹھ، مگر رۄبن کوٚر بیان، طوبى لهم۔ بشارت چھِ یِہنٛدِ خٲطرٕ یا رسول اللہ صلی اللہ، بشارت کیٛاہ؟ وحسن مآب، یِمن دِیہِ بوٚڑ درجہٕ پروردگار، یِمن دِیہِ تھوٚد درجہٕ ربِ کائنات، یِمن دِیہِ بٔڑ عظمت پروردگار، یِمن دِیہِ تھٔز بلندی ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ تشریح کٔر محدثینو، مفسرینو کٔر تشریح اتھ آیت کریمس۔ سہل ابن سعد رضی اللہ تعالیٰ عنہ چھُ بیان صحیح بخاری کتاب الرقاق۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، طوبیٰ ہسا چھُ اکھ جنتس اندر کُل اکھ، اتھ چھِ مختلف معنی، مگر یہِ معنی تہِ چھُ اتھ۔ طوبیٰ چھُ جنتس اندر اکھ کُل اکھ کوٚرمُت بیان پیغمبر کریم صلی اللہ علیہ وسلم۔ اور امہِ کُلہِ تٔلۍ کِنۍ 100 ؤرِیَس پکہِ گُرِ سوار سوارِ پٮ۪ٹھ، تیز رفتار سوٲرۍ آسٮ۪س، کمزور سوٲرۍ آسٮ۪س، تیز رفتار سوٲرۍ آسٮ۪س۔ 100 ؤرِیَس چھُ یہِ پکان امہِ کُلہِ تٔلۍ، 100 ؤری گژھِ برابر، مگر امیُک سایہِ کرٮ۪س نہٕ زٕہٕنۍ تہِ ختم پروردگار۔ یہِ چھُ جنت، عرضها السماوات والارض۔ امہِ جنتٕچ کُشادگی، امہِ جنتٕچ بُلندی، امہِ جنتٕچ چہرُس آسُن، امہِ جنتٕچ بُلندی کۭژاہ چھِ؟ عرضها السماوات والارض، آسمانن تہٕ زٔمیٖنن برابر، امہِ کھۄتہٕ تہِ زیادٕ۔ اور یہِ کُل یُس چھُ جنتس اندر 100 ؤرِیَس اکھ بندٕ پٔکِتھ، اکھ اُمتی پٔکِتھ، مگر سایہِ کرٮ۪س نہٕ زٕہٕنۍ تہِ ختم۔ امہِ سایہِ کہِ، امہِ کُلہِ کہِ سایہِ تل یہِ منزل گژھِ نہٕ طے۔ تیوٗتاہ چھُ عظمت تہٕ فضیلت أمِس مومنس، تیٖژاہ چھِ عظمت تہٕ فضیلت ایماندارس، اعمال صالحات کرن وٲلِس۔ اور رب دپان، وحسن مآب، أمِس دی بوٚڑ درجہٕ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ بیٚیِس آیتس اندر کوٚر ربِ کائناتن بیان، ومن یأتہ مؤمنا، ہنا ٲسۍزیو سمجھان۔ غور گژھِ کرُن، آیتس پٮ۪ٹھ گژھِ غور کرُن۔ رب بیان کران، ومن یأتہ مؤمنا، یُس میون بندٕ یی مومن بٔنِتھ، یأتہ، یعنی یی پکُن، آو مےٚ نظر، مگر أمۍ سُنٛد کیٛاہ آسہِ روے؟ مومنانہٕ روے۔ یی مومن بٔنِتھ، یعنی یی مومنانہٕ کردار ہٲوِتھ، قد عمل الصالحات، أمِس آسن اعمال صالحات، أمِس آسہِ رُت کردار، أمِس آسہِ رُت گفتار، أمِس آسہِ رٕژ عمل، یہِ آسہِ اعمال صالحات کرن وول۔ فَأُولَٰئِكَ لَهُمُ الدَّرَجَاتُ الْعُلَىٰ۔ یِمے لوٗکھ چھِ تِم، یِہوے انسان چھُ سُہ۔ یِمے لوٗکھ چھِ تِم، یِہنٛدِ خٲطرٕ درجات الاولیٰ، سپرلیٹو ڈگری، درجہٕ چھِ۔ یِمن دِ تھوٚد درجہٕ ربِ کائنات، یِمن دِ بلند درجہٕ ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اور کۭژاہ ضروٗرت چھِ پریزنٹ معاشرس اندر، کۭژاہ ضروٗرت چھِ نوجوانن ہٕنٛز، کۭژاہ ضروٗرت چھِ مولویس سٕنٛز، کۭژاہ ضروٗرت چھِ مقتدین ہٕنٛز کہِ أسۍ بنو اعمال صالحات کرن وٲلۍ۔ ییٚلہِ پنُن پان جُڑایہِ ایمان پتہٕ اعمال صالحاتن سۭتۍ، اور یہِ گژھِ زانُن میٲنِس درجس چھُ بلندی کران پروردگار۔ ماہِ رمضانُک استقبال کمہِ چیٖز سۭتۍ کرو؟ ماہِ رمضان کمیُک استقبال چھُ ژھانڈان؟ ماہِ رمضانس چھُ استقبال کرُن نمازِ سۭتۍ، ماہِ رمضانس چھُ استقبال کرُن کردار سۭتۍ، ماہِ رمضانس چھُ استقبال کرُن تقویٰ سۭتۍ، ماہِ رمضانس چھُ استقبال کرُن فرما بردٲری سۭتۍ، ہر صورتس اندر فرما بردٲری۔ یِہوے گژھِ زانُن کہِ بہٕ چھُس ماہِ رمضانس کران استقبال۔ رب کران بیان، فَأُولَٰئِكَ لَهُمُ الدَّرَجَاتُ الْعُلَىٰ۔ یِمے لوٗکھ چھِ تِم یِمن عظیٖم درجہٕ کرِ بلند ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ یہِ ترِ تۄہہِ یِتھ پٲٹھۍ فِکرِ، یہِ ترِ تۄہہِ ییٚمہِ حدیث مبارکہٕ سۭتۍ فِکرِ۔ محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان، فرمووُکھ، اذا انتصف شعبان، ییٚلہِ 15ہِم شعبان آسہِ واتان، ییٚلہِ 15ہِم شعبان آسہِ واتان، فلا تصوموا، تُہۍ ٲسۍزیو نہٕ پتہٕ روزٕ تھاوان۔ 15 شعبان ییٚلہِ واتان آسہِ، 15 شعبان پتہٕ ٲسۍزیو نہٕ تُہۍ روزے تھاوان۔ گوٚو، اگر تُہۍ ماہِ شعبانس اندر روزٕ تھٲیِو، مگر تِم تھٲیِو ماہِ شعبان کِس 15مِس تام، فرسٹ پٮ۪ٹھٕ 15مِس تام۔ یہِ چھُ سنت رسول اللہ صلی اللہ علیہ وسلم۔ مگر تُہۍ وٕچھِو عظمت تہٕ فضیلت کیٛاہ چھِ ماہِ رمضانٕچ۔ تُہۍ وٕچھِو بُلندی کیٛاہ چھِ ماہِ رمضانٕچ۔ فرمووُکھ، ییٚلہِ 15 شعبان نیرِ، امہِ پتہٕ فلا تصوموا، تُہۍ ٲسۍزیو نہٕ روزٕ تھاوان کینٛہہ۔ وجہ چھُ، بُتھِ چھُ ماہِ رمضان یِنہٕ وول۔ ماہِ رمضانس کٔرِو استقبال۔ ماہِ رمضان چھُ یِنہٕ وول، یہِ تہٕ تُہنٛدِس جسمس کمزوری۔ کیازِ یِم فرض روزٕ تۄہہِ پٮ۪ٹھ کرِ اللہ تعالیٰ ہن، تِمن فرض روزن گژھِ نہٕ خلل گژھُن تُہنٛدِ روزٕ تھاونہٕ سۭتۍ ماہِ شعبانس۔ تو یوٗتاہ چھُ اہتمام، یوٗتاہ چھُ خیال، یوٗتاہ چھُ عظمت۔ 15 دۄہ برونٛٹھ چھُ رۄب، یعنی پیغمبر کریم صلی اللہ علیہ وسلم نصیحت کران، ہے خبردار، یہِ تہٕ روزٕ تھٲیِو۔ میانیو اُمتیو، یہِ تہٕ روزٕ تھٲیِو۔ کیازِ ماہِ رمضان چھُ یِنہٕ وول، ماہِ رمضانس اندر گٔژھِو تُہۍ آسٕنۍ واریاہ چُست۔ ماہِ رمضانس اندر گٔژھِو تُہۍ آز روزُن صحتیاب۔ ماہِ رمضان کہِ استقبال خٲطرٕ گٔژھِو آسُن تُہۍ تیار۔ ماہِ رمضان کہِ استقبال خٲطرٕ گٔژھِو تُہۍ آسٕنۍ امہِ خٲطرٕ تیار۔ یہِ چھُ عظمت وول رٮ۪تھ کوٚرمُت عطا ذاتِ ذوالجلال حضرت اللہ جل ذکرہ۔ یہِ ترِ تۄہہِ سمجھ۔ طلحہ بن عبید اللہ، سٲری پرو رضی اللہ تعالیٰ عنہ۔ یِمے وٕچھن خواب۔ خواب۔ طلحہ بن عبید اللہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، دپان دوٗر دراز علاقہٕ کیٛاہ آیہِ زٕ شخص۔ بیک وقت کوٚر یِمو اسلام پیش، یعنی اسلام کوٚرُکھ قبول بیک وقت، اکی ساتہٕ۔ دوٗر دراز پٮ۪ٹھ آیہِ، رۄبن اوسُکھ مقدرس اندر تھوٚومُت، آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کوٚرُکھ اسلام قبول، اکی ٹایمہٕ کوٚرُکھ اسلام قبول۔ دپان کینٛہہ ٹایم خواب چھُ وٕچھان۔ اسلام ییٚلہِ قبول کوٚرُکھ، یِمن اندر اوس اکھ اوس واریاہ چالاک، سُہ گوٚو دٲخل میدانِ جہادس اندر۔ میدانِ جہادس اندر دٲخل گٔژھِتھ یہِ ووت شہادتس، یہِ گوٚو شہیٖد۔ کمٕے کٲلۍ، ہفتہٕ بعد، 2 ہفتہٕ بعد، 4 ہفتہٕ بعد یا 6 رٮ۪تۍ، یہِ گوٚو دٲخل میدانس اندر، امہِ پتہٕ ووت یہِ شہادتس۔ بیٛاکھ شخص، ییٚمۍ اسلام کوٚر یِکوَٹَے قبوٗل، سُہ روٗد أمِس پتہٕ ؤریَس زِندٕ، بقید حیات۔ ابو طلحہ رضی اللہ تعالیٰ عنہ چھُ بیان کران، مےٚ وُچھ خواب، خوابس اندر وُچھ مےٚ یِم زٕ شخص جنتس اندر دٲخل گژھان۔ مگر گۄڈٕنیتھ وُچھ مےٚ اجازت یِوان دِنہٕ أمِس شخصس یُس اکھ ؤری پتہٕ گُزریو۔ أمۍ سٕے وُچھ مےٚ گۄڈٕنیتھ اجازت دِنہٕ یِوان، ہے، ژٕ گژھ سا دٲخل جنتس اندر۔ امہِ پتہٕ آو اجازت دِنہٕ ہُمِس، یُس میدانِ جہادس اندر شہیٖد۔ امہِ پتہٕ آو أمِس اجازت۔ دپان، مےٚ باسیو یہِ عجیٖب۔ مےٚ دوٚپ، ہُم چھِ چوٹی ہٕنٛز عبادت کٔرمٕژ۔ مےٚ باسیو یہِ عجیٖب۔ وۄنۍ ییٚلہِ ہُشار گٔے، طلحہ بن عبید اللہ رضی اللہ تعالیٰ، یہِ گوٚو یہِ خواب بیان کرنہٕ خٲطرٕ مجبوٗر پیغمبر کریم صلی اللہ علیہ وسلم۔ ییٚلہِ خواب بیان کوٚر یِتھ پٲٹھۍ حظ، یِمو دۄیو شخصو بیک وقت اسلام کوٚر قبوٗل اور امہِ پتہٕ گُزریو جلدی اکھ، سُہ گوٚو شہیٖد، بیٛاکھ گُزریو امہِ پتہٕ وُہٕرۍ، مگر مےٚ وُچھ اُلٹہٕ تتھ۔ مےٚ وُچھ گۄڈٕ ہۄہے اکھ جنتس گژھان، یُس اکھ ؤری پتہٕ گُزریو، ہُہ وُچھ مےٚ تٔمِس پتہٕ جنتس اندر دٲخل گژھان۔ مگر پیغمبر کریم صلی اللہ علیہ وسلم فرموس، من أي ذلك تعجبون؟ اے طلحہ بن عبید اللہ رضی اللہ عنہ، ژٕ کیازِ چھُکھ گژھان تعجبس اندر؟ ژٕ کیازِ گوٚکھ تعجبس اندر؟ أليس قد مكث هذا بعده سنة؟ کیٛاہ أہنٛزِ زندگی اندر آو نا مزید اکھ ؤری؟ أمِس چھُنا اکھ ؤری دیُتمُت رۄبِ کائناتن؟ أکِس لفظس سٔمجھو، اَسہِ چھُ ؤری واد گژھان، ؤری واد چھِ أسۍ ترٛٲیِتھ ژھٕنان، ؤری وادن چھُنہٕ خیال۔ مگر پیغمبر کریم صلی اللہ علیہ وسلم آو فرموس، "أليس قد مكث هذا بعده سنة؟" کیٛاہ أمۍ لوٚب نا أمۍ شخصن اکھ ؤری أمِس پتہٕ؟ زندگی ہُنٛد دیُتُس رۄبن اکھ ؤری، اَمہِ پتہٕ گُزریو۔ "وأدرك رمضان"، اتھ ؤریس اندر کیٛاہ لوٚبُن؟ ماہِ رمضان۔ اللہ اکبر۔ اتھ ؤریس اندر لوٚب أمۍ ماہِ رمضان۔ اور "فصام وصلى"، ماہِ رمضانس اندر کیٛاہ تھاین؟ روزٕ تہِ تہٕ بیٚیہِ پرن نماز۔ أمے روزٕ تھاے ماہِ رمضان، أمے ماہِ رمضانس اندر نماز پٔر، أمے رکوع کٔر، أمے سجود کٔر، أمے صدقہٕ خیرات کوٚر، أمے باقٕے باقٕے کامہِ کٔر، قضا و قضا، أمے فلٲنی کٲم کٔر، فستٲنی نیکی کٲم۔ "من سجدة في سنة"، أمے اتھ ؤریس اندر سجدٕ ترٛٲے رۄب سٕنٛدِ دربار۔ أمے اللہ تعالیٰ سٕنٛز عبادت کٔر۔ فرمایس، "فما بينهما أبعد مما بين السماء والأرض۔" فرمایس، اے ابو طلحہ رضی اللہ تعالیٰ عنہ، "فما بينهما أبعد"، اوے چھُکھ ژٕ لبان، اوے لوٚبُتھ ژےٚ درجہٕ یِمن دۄن درمیان۔ کوٗتاہ درجہٕ لوٚبُتھ؟ یِمن دۄن درمیان لوٚبُتھ ژےٚ درجہٕ، "مما بين السماء والأرض"۔ آسمانس تہٕ زٔمیٖنس برابر چھِ فرق یِمن دۄن شخصن۔ آسمانس تہٕ زٔمیٖنس برابر، ییٖژاہ آسمانس تہٕ زٔمیٖنس فرق، ییٖژاہ فرق لوٚبُتھ ژےٚ یِمن دۄن درمیان، یُس اکھ ؤری پتھ گُزریو۔ أمِس دیُت بوٚڑ فضل اللہ تعالیٰ۔ أہنٛزِ زندگی اندر کیٛاہ آو؟ ماہِ رمضان۔ أہنٛزِ زندگی اندر آو ماہِ رمضان۔ أمِس کوٚر یہِ بوٚڑ فضل ذات ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ اوے چھُ محدثین کرام کران بیان، ماہِ رمضان کِس استقبالس اندر چھِ دۄیہِ قٕسمٕکۍ لوٗکھ۔ ماہِ رمضان کِس استقبالس اندر چھِ دۄیہِ قٕسمٕکۍ لوٗکھ۔ نمبر 1، تِم لوٗکھ ییٚلہِ ماہِ رمضانٕچ آمد چھِ آسان، یِم چھِ مسرت حٲصِل کران، یِم چھِ خوشی مناوان، یِم چھِ راتھ دۄہ خوشی اندر آسان۔ اسہِ دیُت رۄبِ کائناتن سُہ گفٹ، اسہِ دیُت رۄبِ کائناتن سۄ عظمت، اسہِ دیُت رۄبِ کائناتن سۄ فضیلت۔ کیازِ؟ تِمن چھُنہٕ چارے آسان، تِمن چھُ آسان مقصد، أسۍ ہٮ۪کو نہٕ توٚتتھ تام دٲخل گٔژھِتھ جنتس اندر، یوٚتتھ تام أسۍ کرو اعمالِ صالحہ۔ چھُ اکھ قٕسم۔ تِمن چھُ مقصد آسان، أسۍ ہٮ۪کو نہٕ قطعاً گٔژھِتھ جنتس اندر دٲخل، یوٚتتھ تام أسۍ اعمالِ صالحات کرو۔ تُہۍ وٕچھِو تۄہہِ قرون اولٕکۍ مسلمان، صحابہ کِرام، ییٚلہِ بدر ووت تہٕ درٛاے، ییٚلہِ احد ووت تہٕ درٛاے، ییٚلہِ حنین ووت تہٕ درٛاے، ییٚلہِ کانٛہہ تہِ غزوہ اوس تہٕ درٛاے، تِمن اوس ٹارگیٹ، أسۍ ہٮ۪کو نہٕ توٚتتھ تام جنت حٲصِل کٔرِتھ، یوٚتتھ تام نہٕ أسۍ کرو اعمالِ صالحات۔ گوٚو اکھ طبقہٕ، یِم چھِ مسرت بنان، تِمن چھِ خوشی میلان، تِمن چھِ چاشنی میلان، تِم چھِ آسان امہِ کِس استقبالس اندر۔ اور دوٚیِم طبقہٕ، یعنی ییٚلہِ تِمن ماہِ رمضانٕچ آمد چھِ واتان، ییٚلہِ ماہِ رمضانٕچ آمد چھِ واتان تِمن نزدیٖک، تِمن چھُ بارِ گِراں گژھان، تِمن چھُ خوف گژھان، تِم چھِ فرسٹ پٮ۪ٹھ دپان، یہِ 29 کر واتہِ؟ فرسٹ چھُ آسان 12 چھِ آسان بجیمٕژ، تِم چھِ 12 بجہِ پٮ۪ٹھے پریشان آسان، یہِ 29 کر واتہِ؟ یہِ چھِ بیٛاکھ جماعت، تِمن چھُ کلس دود کران، تِم چھِ نُسخہٕ ژھانڈان، تِم چھِ پریشان گژھان، تِمن چھِ فطوری وۄتھان، تِمن چھِ تنگ دلی گژھان، تِمن چھُ ذہن یِوان چاڑنہٕ۔ تِم دَپان، وۄنۍ کیٛاہ کرو؟ کیٛاہ کرو 30 دۄہن؟ مےٚ اوس اوترے وَنان اکھ، دوٚپُن، مےٚ چھُنہٕ قطعاً بَنان حظ، زیادٕ سے زیادٕ چھُس ہٮ۪کان بہٕ 8 دۄہ دٔرِتھ۔ مےٚ دوٚپُس، اَمہِ پَتہٕ کیٛاہ چھُے گژھان؟ دوٚپُن، اَمہِ پَتہٕ چھُس مےٚ چکر یِوان، بہٕ چھُس پَتہٕ پٮ۪وان، پَتہٕ چھُنہٕ مےٚ حال ہوشا روزان کینٛہہ۔ تَتھ چھُ وجہ، دوٚپُن، بہٕ حظ چھُس قریب قریب 50 لَٹہِ چٮ۪وان تَموکھ دۄہَس۔ ییٚلہِ یہِ آسہِ حالت، 50 لَٹہِ آسہِ تَموکھ چٮ۪وان، تٔمِس یی ماہِ رمضان سۭتۍ چکر، اَتھ کیٛاہ گژھٮ۪س؟ تٔمِس باسہِ ماہِ رمضان پیوٚو مےٚ بال پٮ۪ٹھ، اَتھ کیٛاہ گژھٮ۪س؟ اور یہِ چھِ بیٛاکھ جماعت، تِمن چھِ فطوری وۄتھان، تِمن چھِ پریشٲنی وۄتھان۔ ہاے، کرو کیٛاہ؟ مےٚ چھُ ڈاکٹرن دوٚپمُت، میادس یِتھ نہٕ پھاکہٕ لگی۔ مےٚ ڈاکٹرن ووٚن، بیٚیہِ ژےٚ چھُکھ شُگر پیشنٹ، یِتھ نہٕ ژٕ پھاکہٕ دِکھ۔ تِم چھِ مُختٔلِف بہانہٕ بناوان، تِم چھِ مُختٔلِف حیٖلہٕ تہٕ بہانہٕ بناوان۔ یہِ چھِ بیٛاکھ جماعت، بد نصیبن ہٕنٛز جماعت، بدقسمتن ہٕنٛز جماعت، ذلیلن ہٕنٛز جماعت، لاچارن ہٕنٛز جماعت، بدنصیبن ہٕنٛز جماعت۔ کتن چھِن یِم نصیب کوٚرمُت؟ کتن چھِن یِم نصیب؟ یِمن ماہِ رمضان کِس آمدس پٮ۪ٹھ کھسہِ بُخار، یِمن ماہِ رمضان کِس آمدس پٮ۪ٹھ گژھِ مُشکِل، یِم ماہِ رمضان کِس آمدس پٮ۪ٹھ گژھن پریشان۔ یہِ چھنہٕ بخت والٮ۪ن ہٕنٛز جماعت، یہِ چھِ ذلیلن ہٕنٛز جماعت۔ تِمن چھُ باسان پتہٕ ساروی کھۄتہٕ بوٚڑ چیٖز، أسۍ ترٛاوو کرٛہُن پردٕ تہٕ پتہٕ کیٛاہ کرو؟ ہوٹلس منٛز کھٮ۪مو۔ تِم دپان، کرٛہِنۍ کمل ترٛاوو تہٕ ہوٹلس منٛز کھٮ۪مو۔ تِمن چھُ یُتُے آسان خیال، شاید چھُنہٕ وٕچھان کانٛہہ، اَسہِ ذلیلن چھُنہٕ شاید وٕچھان کانٛہہ۔ مگر علیم بذات الصدور پروردگار، وہ دیکھنے والا ہے، وہ دیکھ رہا ہے، وہ دیکھ رہے ہیں۔ سُہ چھُ وٕچھن وول ربِ کائنات، ہمیشہِ زانن وول، بندن ہُنٛد حال زانن وول، ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ راوی چھُ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمان محمد رسول اللہ صلی اللہ علیہ وسلم آو کوٚر بیان۔ بیان کیٛاہ ٲسۍ کران؟ ماہِ شعبان سٕے اندر، ماہِ شعبان سٕے اندر ٲسۍ کیٛاہ استقبال کران ماہِ رمضان۔ فرماوان ٲسۍ، اتاکم رمضان شہر مبارک۔ ژٕ تہٕ بہٕ زن ونوس نہٕ مبارک رٮ۪تھ۔ ژٕ تہٕ بہٕ زن ونوس نہٕ مبارک۔ اتھ چھُ ووٚنمُت مبارک وول رٮ۪تھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان ٲسۍ، اتاکم رمضان، اے ربن کوٚروٕ عطا ماہِ رمضان خوشی سان، مسرت سان۔ بہٕ چھُس دپان صفٲیی امہِ انداز، امہِ انداز تھاوو صفٲیی پننٮ۪ن گرن۔ مستورات تھاین اکھ کمرٕ خاص بنٲیِتھ ییٚمہِ رٮ۪تہٕ خٲطرٕ۔ اکھ کمرٕ تھاین خاص بنٲیِتھ، لیونا ڈونا کٔرِتھ، تلاوت، عبادت، رکوع، سجود، منٛگہٕ منٛگ، زارٕ پار، اتھ کمرس اندر آسن یِم خاص کران پننِس گرس منٛز۔ اور مسلمان مرد، یہِ گژھِ نہٕ تھکُن مسجد یِنس اندر کینٛہہ۔ أمِس گژھِ نہٕ کُنہِ قٕسمٕچ کمزوری مسجد یِنس اندر کینٛہہ۔ فرمووُکھ، اتاکم رمضان شہر مبارک، یُس رٮ۪تھ چھُ مبارک وول رٮ۪تھ۔ کیٛازِ چھُ مبارک وول رٮ۪تھ؟ فرض اللہ عز وجل علیکم صیامہ، اللہ تعالیٰ ہن کٔرِو امہِ رٮ۪تٕچہِ روزٕ فرض مسلمان۔ تفتح فیہ ابواب السماء، امہِ رٮ۪تہٕ ابتداہس اندر ییٚلہِ ژٔنٛدٕر چھُ نیران، اَمہِ ژٔنٛدرِ پٮ۪ٹھَے چھُ ربِ کائنات جنتٕکۍ دروازٕ کھولان، حُکُم دِوان، کھوٗلِو جنتٕکۍ دروازٕ، تھٲیِو تیٲری کٔرِتھ۔ جنت کٮ۪ن دروازن تھٲیِو، درجن تھٲیِو تیٲری کٔرِتھ۔ یعنی یہِ چھُ میانٮ۪ن بندن ہٕنٛدِ خٲطرٕ، میٲنۍ بندٕ تہِ آسن تیٲری کران، بہٕ تہِ چھُس پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ کیٛاہ کران؟ تیٲری، پروردگار۔ یِم چھِ کھولنہٕ یِوان جنتٕکۍ دروازٕ۔ وتغلق فیہ ابواب الجحیم۔ اے میانیو فرشتو، بند کٔرِو جہنمٕکۍ دروازٕ۔ کٔرِو بند جہنمٕکۍ دروازٕ۔ میانٮ۪ن بندن ہٕنٛدِ خٲطرٕ چھُنہٕ آز۔ اللہ اکبر۔ اتٮ۪تھ چھُ مراد، میٲنۍ بندٕ کرن آز زیادٕ زیادٕ منٛگہٕ منٛگ جنت حٲصِل کرنہٕ خٲطرٕ۔ تِم کرنٕے نہٕ آز سۄ کٲم، ییٚمہِ سۭتۍ تِمن جہنمس اندر آسہِ پیٚیہِ واتُن۔ تِم کرنٕے نہٕ آز سُہ اشارٕ، ییٚمہِ سۭتۍ تِم جہنمس اندر واتن۔ تِم کرنٕے نہٕ آز سۄ کٲم، ییٚمہِ سۭتۍ تِم جہنمس گرفتار گژھن۔ جہنم کٔرِو بند، جہنمٕکۍ دروازٕ تھٲیِو بند۔ وتغلق فیہ، دپان، مردۃ الشیاطین، زنجیٖر أنِو۔ یِم مردوٗد شیطان چھِ، یعنی سرکش شیطان چھِ، یِم گٔنٛڈِوکھ زنجیٖرو سۭتۍ۔ یِم حُکُم چھِ دِوان شیاطیٖنن، ہے نیٖرِو سا، بہکٲیِوکھ رۄب سٕنٛدِ وَتھٕ۔ یِم حُکُم چھِ دِوان شیاطیٖنن، باقین پننٮ۪ن حوارین کہِ بہکٲیِوکھ رۄب سٕنٛدِ وَتھٕ۔ یِم کٔرِوکھ زنجیٖرن اندر بند۔ یہِ چھُ اللہ تعالیٰ سُنٛد، یہِ چھُ اللہ تعالیٰ سُنٛد قانوٗن، یہِ چھُ ربِ کائنات سٕنٛدِ طرفہٕ حُکُم یِوان۔ ملائکۃ المقربین، یہِ چھُ ماہِ رمضانٕچ عظمت تہٕ فضیلت، یہِ چھُ ماہِ رمضانٕچ بُلندی۔ توے پزِ اَسہِ شُکُر کرُن اللہ تعالیٰ سٕنٛدِس دربارس۔ شُکُر پزِ اَسہِ کرُن کہِ اَسہِ کوٚر یہِ عظیٖم نعمت عطا ربِ کائنات۔ رب چھُ بیان کران، وَإِذْ تَأَذَّنَ رَبُّكُمْ لَئِنْ شَكَرْتُمْ۔ اللہ تعالیٰ چھُ تۄہہِ ونان، پننٮ۪ن بندن چھُ، اَسہِ چھُ ونان پروردگار، وَإِذْ تَأَذَّنَ، ربِ کائنات چھُ تۄہہِ اذن دِوان، ربِ کائنات چھُ تۄہہِ ونان، لَئِنْ شَكَرْتُمْ لَأَزِيدَنَّكُمْ۔ میٲنِس نعمتس پٮ۪ٹھ، یۄس تۄہہِ بہٕ نعمت دِمو، تُہۍ ٲسۍزیو شُکر گُزٲری کران۔ اگر تُہۍ شُکر گُزار بٔنِو، لَأَزِيدَنَّكُمْ، بہٕ کرو ہُرٮ۪ر، بہٕ دِمو زیادتی۔ وَلَئِنْ كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ ہرگاہ تُہۍ مُنکِر بنیو، سہل انگریزی زبان، تیٚلہِ آسہِ میانہِ طرفہٕ سخت عذاب، رب دِیِن تَمہِ نِش نجات۔ رۄب دِیِن تَن انشاءاللہ۔ تیٚلہِ آسہِ سُہ سخت پکڑ در دربارِ حضرت اللہ جل ذکرہ جل۔ پریشان گٔیو۔ چھُ رۄبہٕ سُنٛد احسان تہٕ کرم۔ چھُ رۄبہٕ سُنٛد فضل تہٕ احسان کوٗتاہ چھُ۔ سورُے اِنسٲنیت ٲس آز پریشان۔ اچھا بل تہِ بیچھاو۔ اللہ تعالیٰ کرِ بیٚیہِ یہِ عظیٖم نعمت عطا انشاءاللہ۔ رۄب گوٚو کُنہِ حدس تام اَسہِ مہربان۔ سُہ چھُنہٕ سانٮ۪ن گۄناہن کُن وٕچھان پروردگار۔ سُہ چھُ واریاہ خطا اَسہِ یوں ہی ژھٕنان معاف کٔرِتھ۔ سُہ چھُ واریاہ سٲنۍ جُرم یِتھَے پٲٹھۍ کران، معاف کران۔ ییٚلہِ اَسہِ سُہ رَٹہِ سانٮ۪ن خطاہن پٮ۪ٹھ، تیٚلہِ چھُنہٕ اکھ قدم دِنۍ اَسہِ کرنہٕ کینٛہہ پروردگار۔ تیٚلہِ کیٛاہ ترٛاوِ؟ تیٚلہِ نَے چھِ ترٛاونٕچ کَتھٕے۔ سُہ چھُ واریاہ خطا، لاتعداد خطا تہٕ جُرم، یِمن اللہ تعالیٰ اَسہِ رَٹان چھُنہٕ کینٛہہ۔ یِتھَے پٲٹھۍ چھِ أسۍ معاف کران پروردگار۔ رۄب گوٚو واریاہ مہربان کہِ بٲرِش ترٛٲو۔ اللہ تعالیٰ گٔژھِنۍ بیٚیہِ مزیٖد مہربان۔ اللہ تعالیٰ تھٲیِن اَسہِ اَمہِ نِش محفوٗظ، خُشک سٲلی نِش تھٲیِن محفوٗظ۔ اَسہِ مہٕ پیٚیِن مُستقبلس اندر وٕچھُن، أسۍ چھِ منٛگان صرف ذاتِ ذوالجلال حضرت اللہ۔ ترٛاوَن وول چھُ سُے، خُشک سٲلی دوٗر کرن وول چھُ سُے۔ یہِ گژھِ آسُن یَس یقیٖن کامل، اَسہِ چھُنہٕ اورٕ یور گژھنٕچ ضروٗرت کینٛہہ، نہ چھُ بیٚیہِ کٲنٛسہِ آلو دیُن۔ نہ چھُ ناگس پٮ۪ٹھ سجدٕ ترٛاوُن، اَتھ چھُنہٕ اجازت۔ ناگس پتہٕ کرو ناگس گُزٲرِش، ژٕ اَن آب، آب کیٛازِ تھووُتھ بنٛد؟ یہِ چھُنہٕ طریٖقہٕ۔ اَسہِ چھُ منٛگُن در دربارِ حضرت اللہ جل ذکرہ جل شانہ۔ اور اللہ تعالیٰ گوٚو اَسہِ واریاہ مہربان۔ انس ابن مالک، سٲری پرو رضی اللہ تعالیٰ عنہ۔ انس ابن مالک رضی اللہ تعالیٰ عنہ چھُ کران بیان، محمد رسول اللہ صلی اللہ علیہ وسلم ہو کوٚر بیان۔ کیٛاہ کوٚر بیان؟ وارٕ تھٲیزیو ذہنس اندر۔ فرمووُکھ، من صلى لله 40 يوما في جماعة، ییٚمۍ شخصن نماز پٔر، ییٚمۍ شخصن نماز پٔر، مگر پٔرٕن 40 دۄہن، 40 دۄہن پٔرٕن نماز فی جماعت، مگر پٔرٕن باجماعت، باجماعت پٔرٕن 40 دۄہن نماز۔ یدرک التکبیرۃ الاولیٰ، مگر یہِ گوٚو دٲخل کتھ اندر؟ تکبیر اولیٰ ہس اندر۔ تکبیر تحریمہ گوس نہٕ فوت کینٛہہ۔ 40 دۄہن پٔرٕن باجماعت نماز، تکبیر اولیٰ گوس نہٕ فوت کینٛہہ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، کتب لہ براءتان، أمِس چھُ زٕ آزٲدی دِوان پروردگار۔ کٔژ آزٲدی؟ زٕ آزٲدی چھُس عطا کران ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ براءت، براءت گوٚو آزٲدی، محلکی۔ أمِس چھُ آزاد کران دۄیو چیٖزو نِش رۄبِ کائنات، براءت من النار۔ أمِس چھُ آزاد کران از نارِ جہنم ذاتِ ذوالجلال حضرت اللہ۔ ییٚمۍ 40 دۄہن تھوو باجماعت نماز، تکبیر اولیٰ سان، تکبیر تحریمہ سان۔ وبراءت من النفاق۔ دوٚیِم چیٖز کیٛاہ فرموو؟ أمِس چھُ نفاق نِش بچاوان پروردگار۔ لاگو أسۍ پانس سۭتۍ، أسۍ کیٛاہ وَنو؟ زِ مۄکلے۔ اور أمِس چھُ نفاق نِش بچاوان پروردگار، یۄس نفاقٕچ بٮ۪مٲرۍ، یۄس کیٖنٕچ بٮ۪مٲرۍ، یۄس حسد و حسدٕچ بٮ۪مٲرۍ، یُس نفاق منافقٕچ اکھ علامت چھِ، اور أمِس چھُ اَمہِ نِش محفوٗظ تھاوان ذاتِ ذوالجلال حضرت اللہ جل ذکرہ جل شانہ۔ وٕچھِو اسلاف، وٕچھِو سلف سٲنۍ، وٕچھِو قرونِ اولٕکۍ مُسلمان، وٕچھِو سانٮ۪ن اسلافن ہُنٛد طریٖقہٕ مُبارک کیٛاہ اوس، بہتریٖن طریٖقہٕ۔ امام ابن ابی شیبہ رحمت اللہ علیہ کرن بیان، کٔمِس متعلق؟ سعید بن مسیب رحمت اللہ، اوس عظیٖم تابعی۔ سعید بن مسیب برگزیدہ تابعیٖنن۔ أمِس متعلق چھُ بیان کران امام ابن ابی شیبہ رحمت اللہ علیہ، دپان 30 ؤرین، 30 ؤرین اوس مؤذن یِوان اذان دِنہِ مسجدِ اندر، مگر 30 ؤرین چھُ مؤذنن لوگمُت اذانہِ برونٛٹھ اوس آسان حاضر سعید بن مسیب رحمت اللہ علیہ۔ مؤذن اوس اذان دِنہِ یِوان، مگر مؤذن اوس وٕچھان سعید بن مصعبس أمِس برونٛٹھ ووتمُت، 30 ؤرین ہُنٛد عام۔ یہِ ٲس نہٕ لۄکٕٹ کتھ کینٛہہ۔ دَپان، مےٚ چھُنہٕ زٕہٕنۍ تہِ گوٚمُت وٕچھمُت سعید بن مصعب پانس پتہٕ یِوان۔ مؤذن گۄڈٕ، مؤذنس برونٛٹھ اوس واتان سعید بن مصعب رحمۃ اللہ علیہ۔ اور امام ربیعس متعلق، ربیعہ بن یزید، أمِس متعلق چھُ آمُت، یِم فرماوان، یِم چھِ پانس متعلق کران بیان، ما أذن المؤذن لصلاة الصبح منذر۔ ییٚلہِ ہسا مؤذن اوس صبحٕچ اذان دِوان، ییٚلہِ مؤذن اوس صبحٕچ اذان دِوان، 40 سنة، مگر مؤذنن چھُ 40 ؤرین، 40 ؤرین اوس آسان سعید بن یعنی مصعب رحمۃ اللہ علیہ، یہِ اوس آسان حاضر مسجد اندر 40 ؤرین۔ سعید بن مصعب سٕنٛز عظمت تہٕ فضیلت، مؤذنس برونٛٹھ یا مؤذن یا تکبیر اولیٰہس، یہِ اوس نہٕ زٕہٕنۍ تہِ فوت گژھان۔ دپان سعید بن، یہِ امام ربیعہ رحمۃ اللہ علیہ پانس متعلق، إلا وأنا في المسجد، تہٕ مؤذن اوس ضروٗر لبان مےٚ مسجد اندر۔ بہٕ اوسُس ضروٗر آسان ووتمُت مسجد اندر، إلا أن أكون مريضا أو سفر۔ صرف دوٚیِم چیٖز، یا اگر بہٕ آسہٕ ہا مریض، بہٕ آسہٕ ہا بٮ۪مار، بہٕ ہٮ۪کہٕ ہا نہٕ مسجد وٲتِتھ، أو سفر، یا آسہٕ ہا سفرس اندر۔ یِمے زٕ چیٖز ٲسۍ مےٚ عُذر بنان۔ مسجد نہ واتنس۔ استقبال چھُ کرُن ماہِ رمضانس، چھُنہٕ بے نمٲز ٲسِتھ کرُن کینٛہہ۔ استقبال چھُ کرُن ماہِ رمضانس۔ پتہٕ وٕچھو أسۍ سلف سٲنۍ تہٕ أسۍ کتہِ۔ ماہِ رمضان نیرِ یوکُن تہٕ أسۍ کوکُن نیران بیٚیِس اَندَس۔ یِہوٚے چھُ سون کردار، یِہوٚے چھِ سٲنۍ وفادٲری۔ أسۍ چھِ دَپان شاید چھُ بس ماہِ رمضانس اندر کرو اہتمام تہٕ اَمہِ پتہٕ نہٕ کِہیٖنۍ، یا ماہِ شعبانس اندر کرو تہٕ اَمہِ پتہٕ نہٕ کِہیٖنۍ، یا شوالس اندر کرو تہٕ اَمہِ پتہٕ نہٕ کِہیٖنۍ۔ یہِ چھُنہٕ کردار۔ دَپان زٕ چیٖز ٲسۍ امام ربیعہ رحمۃ اللہ علیہ بنان عذر، یا اوسُس بنان مریض آسُن، بٮ۪مٲرۍ آسٕنۍ، یا سفرس اندر، بہٕ اوسُس پننہِ علاقہٕ دوٗر آسان، پننہِ علاقہٕ نٮ۪بر آسان، سفرس اندر آسان۔ اور تمہِ دۄہ اوسُس بہٕ مسجد اندر، تمہِ دۄہ اوسُس بہٕ تِمنٕے مسجدن اندر واتان۔ اور بہٕ اوسُس نہٕ مسجد اندر حٲضِر گژھان کینٛہہ۔ یہِ ٲس عظمت تہٕ فضیلت ماہِ رمضان کِس استقبالس اندر۔ سون کردار، سون وتیرٕ کیٛاہ گژھِ آسُن؟ مگر میانیو رفیقو، میانیو شفیقو، ٲخری حدیث مبارک تھٲیِو ذہنس اندر۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر بیان، یِم چھِ لال تہٕ جوٲہرات آسان، یہِ چھِ تربیت آسان، یہِ چھُ تمیٖز آسان، یہِ چھِ رہنمٲیی آسان۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، من فتح له منکم باب الدعاء، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن کھوٗل دروازٕ، فتح گوٚو کھولُن، ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن کھوٗل باب الدعاء، دُعہٕکۍ دروازٕ، ییٚمِس رۄبن دیُت توفیق دُعا کرنُک، ییٚمِس رۄبن دیُت توفیق منٛگہٕ منٛگ کرنٕچ، منٛگہٕ منٛگ کرنہٕ خٲطرٕ آو رٮ۪تھ، عظیٖم رٮ۪تھ۔ ییٚمِس رۄبن دیُت توفیق، یہِ آسہِ پنٕنۍ اَتھٕ تُلان رۄبہٕ سٕنٛدِ دربار۔ ییٚمِس رۄبن دیُت توفیق، راتھ کیُتھ وٲتِتھ پنٕنۍ اَتھٕ تُلان رۄبہٕ سٕنٛدِ دربار۔ ییٚمِس رۄبن دیُت توفیق، تلاوت کٔرِتھ تَمہِ پتہٕ دُعا کرُن رۄبہٕ سٕنٛدِ دربار۔ ییٚمِس رۄبن دیُت توفیق، یہِ آسہِ ہر صوٗرتس اندر دُعا کران، انفرٲدی طور یا اجتمٲعی طور، ییٚمہِ ساتہٕ موقعہٕ میلہِ۔ ییٚمہِ ساتہٕ اجتمٲعی طور دُعا کرنس آسہِ اجازت دیُتمُت پیغمبر اسلام محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ آسہِ دُعا کران، فرمووُکھ، فتحت له ابواب الرحمة، اَہنٛدِ خٲطرٕ چھُ کھولان رحمتٕکۍ دروازٕ پروردگار۔ گوٚو، اَسہِ کیٛاہ چھُ بنُن؟ منٛگن وٲلۍ در دربارِ حضرت اللہ۔ اَسہِ گژھِ نہٕ دُنیاہٕچ زمیٖندٲری ٹھہراوٕنۍ دُعا کرنہٕ نِش۔ اَسہِ گژھِ نہٕ دُنیاہٕچ زمیٖندٲری کارٕبار رُکاوُن دُعا کرنہٕ نِش۔ اَسہِ گژھِ نہٕ دُنیاہُک مال رُکاوُن دُعا کرنہٕ نِش۔ اَسہِ گژھِ نہٕ دُنیاہٕکۍ اولاد ٹھٔرۍ بنُن دُعا کرنہٕ نِش۔ اَسہِ گژھِ نہٕ دُنیاہُک تجارت بنُن ٹھوٚر دُعا کرنہٕ نِش۔ فرمووُکھ، یُس دُعا کرِ، اَہنٛدِ خٲطرٕ چھُ رحمتٕکۍ دروازٕ کھولان پروردگار۔ ساعتِ اجابت ٲسِن، ییٚمہِ جماعت خٲطرٕ کھوٗلِن پروردگار رحمتٕکۍ دروازٕ، مغفرتٕکۍ دروازٕ۔ اَسہِ دِیِن بہتریٖن احسن طریٖقس اندر استقبال کرنُک ماہِ رمضانُک۔ آمین یا رب العالمین۔ خوشی سان دِیِن اَسہِ ماہِ رمضانس استقبال کرنُک توفیق۔ عظمت والہِ آغا سانٮ۪ن جسمن کر حفاظت۔ ربِ کائنات اَسہِ تھاو محفوظ بٮ۪ماریو نِش، اَسہِ تھاو محفوظ بٮ۪ماریو نِش۔ یہِ علاقہٕ کرُن عبدِ آباد۔ ربِ کائنات سانٮ۪ن عمرن کر برکت۔ ربِ کائنات سٲنِس صحتس کر برکت۔ عظمت والہِ آغا سٲنِس صحتس کر برکت۔ عرش والہِ آغا سارے پریشٲنی کر دوٗر۔ ربا بالخصوص یتھ جماعتس کر پریشٲنی دوٗر۔ ربِ کائنات أسۍ چھِ ماہِ شعبانس اندر منگان، اَسہِ کر تیار، اَسہِ دِ قوت، طاقت، جرأت ماہِ رمضان خٲطرٕ۔ دعا کرنُک دِ توفیق، تلاوت کرنُک دِ توفیق، منٛگ منٛگ کرنُک دِ توفیق، رکوع کرنُک دِ توفیق، سجود تراونُک دِ توفیق، یٲری تہٕ یاوری منٛگنُک دِ توفیق، ربِ کائنات خرچاونُک دِ توفیق۔ عظمت والہِ آغا مزید چھِ منگان، اَسہِ مہٕ روز ناراض۔ عظمت والہِ آغا اَسہِ مہٕ روز ناراض۔ ربا خشک سٲلی کٔرۍ زِ دوٗر۔ ربا خشک سٲلی نِش دِ نجات۔ ربا خشک سٲلی نِش دِ نجات۔ ربا رحمتٕچ بٲرِش برساو۔ ربا بیٚیہِ برساو رحمتٕچ بٲرِش۔ بیٚیہِ بس برساو رحمتٕچ بٲرِش۔ آمین یا رب العالمین۔ بارک اللہ۔